أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم مي طارق احمد شيخ يو بي اس بركوت Today's topic is minorities and marginalization ٹاٹو بچو ٲٹھمہِ جمٲژ ہٕنٛدۍ بچہِ کڑان سوشل اینڈ پولٹِکل لایف یتھ سِوِکس تہِ ونان چھِ پیج نمبر 87 پٮ۪ٹھ نٮ۪بر پٔتمٮ۪ن دۄہن منٛز چھِ أسۍ پران مارجنلایزیشن آز تہِ چھِ امیُک اکھ ٹاپِک اکھ أسۍ پرو آز یتھ منٛز کِتھ پٲٹھۍ چھِ ماینارٹیٖز یِوان الگ بناونہٕ تِم کِتھ پٲٹھۍ چھِ مارجنلایز یِوان کرنہٕ تِم کِتھ پٲٹھۍ چھِ یِوان الگ تھلگ تھاونہٕ اِن یوٗنِٹ فٔسٹ یوٗ ریڈ دَ کانسٹیوٗشن پرٛووایڈ سیف گاڈ ٹُو ریلِجَس اَسہِ چھِ پَتہٕ أکِس یوٗنِٹَس گۄڈنِکِس منٛز کہِ کانسٹیوٗشن چھِ اَسہِ دِوان تِم سیف گاڈٕز تِم حِفاظت کہِ أسۍ چھِ ہٮ۪کان مذہبی تہٕ بیٚیہِ زبٲنی یِم زَن ماینارٹیٖز چھِ یعنی زبان یِمن الگ چھِ مذہب یِمن الگ چھِ ایز پاٹ آف اَوَر فنڈامٮ۪نٛٹ یہِ چھُ سون اکھ بُنیٲدی حق تِہِنٛدۍ کَرو سیف گاڈ تِم تھاوَکھ محفوٗظ واے ڈوٗ تھِنٛک دیٖز ماینارٹی گرُپٕس ہیو بیٖن پرٛووایڈ دیٖز سیف گاڈ تۄہہِ چھِ کِتھ پٲٹھۍ پَتہٕ ماینارٹی گرُپ کِتھ پٲٹھۍ چھِ سیف گاڈ سَمجھ دِتھ دَ ٹٔرٕم ماینارٹی اِز موسٹ کامَن یوٗز ٹُو ریفر ٹُو کوٚمنِٹیٖز تہٕ اگر أسۍ ماینارٹی وٕچھو ماینارٹی کٕمَن کٕمَن ریفر یِوان کَرنہٕ کٕمَن کوٚمنِٹی کُن تِم حظ یِم نیوٗمرِکٔلی سمال یِم زَن واریاہ کَم آسان نیوٗمرِکٔلی کیٛاہ گوٚو 1, 2, 3, 4 ییٚمہِ حِساب آسان تعدادَس منٛز آسہٕ کَم تہٕ باقٕے آبٲدی نِش ہاوَر اِٹ اِز اے کَنسیپٹ ڈیٹ گوز ویل بِیانٛڈ نَمبٲرٕس دَپان تاہم چھُ یہِ کَنسیپٹ وٕنکیٚنَس گوٚمُت بِیانٛڈ نَمبٲرسٕے کیٛازِ اَتھ منٛز چھِ وٕنکیٚنَس اِشوٗز آف پاوَر تہِ یعنی کَس نِش چھِ طاقت زیادٕ ایٚکسٮ۪س ٹُو رِسورسٕز رِسورس کَس نِش چھِ زیادٕ اینٛڈ سوشَل اینٛڈ کَلچرَل ڈایمٮ۪نشَن سوشَل کَلچرَل ڈایمٮ۪نشَن کَس چھِ زیادٕ سُہ چھُ یِوان یَتھ زیادٕ آسان سُے گوٚو یَتھ منٛز سیٖن تیٚلہِ ماینارٹی منٛز کیٚنٛہہ یَتھ کَم آسان سُے چھُ یَتھ منٛز ایز یوٗ ریڈ اِن یوٗنِٹ فٔسٹ دَ اِنڈیَن کانسٹیوٗشن رِکاگنایز دَ کَلچَر آف دَ میجارٹی اِنفٕلَنس یُس زَن میجارٹی ہُنٛد کَلچَر چھُ یہِ چھُ اِنفٕلَنس کَران دَ وے یعنی سُہ طٔریٖقہٕ چھُ یہِ اِنفٕلَنس کَران اِن وِچ سوسایٹی اینٛڈ گورمٮ۪نٛٹ مایٹ ایٚکٕسپرٛیس یُس زَن سوسایٹی تہٕ گورمٮ۪نٛٹ پَزِ پَنُن پان ایٚکٕسپرٛیس کَرُن اِن سَچ کیسِز سایز کین بی ڈِس ایڈوینٹیج سایز ہیٚکہِ ڈِس ایڈوینٹیج ہیٚکہِ اکھ یعنی اَتھ ہیٚکہِ نہٕ کانٛہہ فٲیدٕ تہِ ٲسِتھ کیٚنٛہہ اینٛڈ لیٖڈ ٹُو دَ مارجنلایزیشن آف دَ رِلیٹِولی سُمالَر کَنٹریٖز ییٚمہِ سۭتۍ کیٛاہ گژھِ مارجنلایزیشن گژھِ کٕمَن لۄکٹٮ۪ن لۄکٹٮ۪ن کوٚمنِٹِیَن تَتھ سیف گاڈٕز آر نیٖڈِڈ سیف گاڈٕز چھِ ضوٚرَتھ لَگان ٹُو پرٛوٹیکٹ ماینارٹی کوٚمنِٹیٖز ماینارٹی کوٚمنِٹیٖز پرٛوٹیکٹ کَرنہٕ خٲطرٕ اگینسٹ دَ پاسِبِلٹی آف بیٖنٛگ کَلچرلی ڈامِنیٹ اگر أسۍ باسہِ میجَر تہِ چھِ اَسہِ ڈامِنیٹ کَران تیٚلہِ کیٛاہ چھِ یِم یِہِنٛدِ خٲطرٕ چھِ سیف گاڈ ضروٗری دے آلسو پرٛوٹیکٹ دیم اگینسٹ أنی ڈِسکرٛمنیشن اینٛڈ ڈِس ایڈوینٹیج أسۍ چھِ پَنُن پان بَچاوان کُنہِ تہِ نسلی امتیاز یا ڈِس ایڈوینٹیج ڈیٹ تہِ مےٚ فیس گِوَن سٹین کنڈِشن کوٚمنِٹیٖز ڈیٹ آف سُمالٕے نمبر سۭتۍ سُمال آسان نمبر سۭتۍ رِلیٹ ٹُو دَ ریسٹ آف دَ سوسایٹی باقٕے سوسایٹی سۭتۍ یِتھ کٔنۍ مُقابلہٕ چھِ کَران مے فیٖل اِنسِکیور یِمَن چھِ پَنٕنۍ اِنسِکیور باسان پَنٕنۍ زِندگی ایٚسٮ۪ٹٕس اینٛڈ ویل بیٖنٛگ دِس سینٕس آف اِنسِکیورٹی مے گیٹ ایٚکٕس یہِ ہیٚکہِ واریاہ مطلب یِمَن منٛز أنٛدٕر تہِ پایوَستہٕ گٔژھِتھ اِن دَ رِلیشنَس بِٹویٖن دَ ماینارٹی اینٛڈ میجارٹی کوٚمنِٹیٖز آر فرٛاڈ اگر یہِ آسہِ فرٛاڈ یعنی یِمَن پانہٕ ؤنۍ آسہِ لَڑٲے ہیٚچھ کٲشِر پٲٹھۍ دَ کانسٹیوٗشن پرٛووایڈٕز دَ سیف گاڈٕز بِکاز اِٹ لَڑٲے کیٛاہ گوٚو اگر حظ میجارٹی آسہِ لَڑٲے اِن دَ سینٕس اگر غُلٲمی ہُنٛد تصوُر آسہِ یعنی میجارٹی آسہِ کَران ماینارٹی پٮ۪ٹھ غُلٲمی میجارٹی آسہِ ماینارٹی ہاوان مطلب یہِ بادشاہ سردٲری ہُنٛد یہِ نقش دَ کانسٹیوٗشن پرٛووایڈٕز دِ سیف گاڈٕز بِکاز دَپان یہِ کیٛازِ چھِ بِکاز اِٹ اِز کوٚمِٹِڈ یہِ چھُ کوٚمِٹِڈ ٹُو پرٛوٹیکٹ اِنڈیاز کَلچرَل ڈایورسِٹی اِنڈیاز کَلچرَل ڈایورسِٹی حظ کَرو یہِ پرٛوٹیکٹ اینٛڈ پرٛموٹِنٛگ اِکوَلٹی ایز ویل جَسٹِس أسۍ کَرو پرٛموٹ اِکوَلٹی بیٚیہِ اِنصاف ایز یوٗ ہیو لیر آلریڈی ریڈ اِن چَپٹَر 5 دَ جُڈِشَل چھِ اَکھ اِمپاٹَنٛٹ رول کَران کَمہِ خٲطرٕ لا تھاونہٕ خٲطرٕ اِنفورسِنٛگ فَنڈَمٮ۪نٛٹَل رایٹٕس ایوری سِٹِزَن آف اِنڈیا کین اٮ۪پروچ دَ کوٹٕس یہِ ہیٚکہِ کوٹَن اٮ۪پروچ کٔرِتھ اِف دے بِلیٖو دیٹ دِیَر فَنڈَمٮ۪نٛٹَل رایٹٕس ہیو بیٖن اگر سُہ بروٗس کَرِ کہِ سٲنۍ فَنڈَمٮ۪نٛٹَل رایٹٕس چھِ وایلیٹ آوُٹ کَرنہٕ نو لیٹ اَس اَنڈَرسٹینٛڈ مارجِنَلایز اِن دَ کَنٹیکٕسٹ آف دَ مُسلِم کوٚمنِٹی مُسلِمٕز اینٛڈ مارجِنَلایزیشَن اٮ۪کاڈِنٛگ ٹُو 2010 سٮ۪نسِس مُسلِمٕز آر 40.2% دَپان اگر أسۍ 2010 سٮ۪نسِسَس منٛز مُسلِمٕز چھِ تیٚلہِ 14.2% اِنڈیاہَس ٹوٹَل آپرچُنی 14.2 اینٛڈ کَنسِڈٲڈ ٹُو بی مارجِنَلایز کوٚمنِٹی اِنڈیا وٕنکیٚنَس چھِ یِوان یۄس ہِندُستانَس منٛز مارجِنَلایز کوٚمنِٹی ٹُڈے بِکاز اِن کَمپیرِزَن ٹُو اَدَر کوٚمنِٹی اگر دوٚیِم کوٚمنِٹی اَتھ مُقابلہٕ کَرو دے ہیو اوٚوَر دَ یِیَرٕز بیٖن پرٛپیوٗڈ یِمَن چھِ سوشَل اِکنامِکَل ڈیولَپمٮ۪نٛٹ یعنی کہِ سَمٲجی اِقتصٲدی یُس زَن ترقی گژھان یِم نِش دوٗر تھاونہٕ یِم دَ ٹاٹا اِن دَ 3 ٹیبلٕز یُس زَن بُرکَن ٹیبٕل چھُ ہٲیِتھ بُرٕ کَنۍ ڈِرایِڈ فرٛام ڈِفرَنٹ سورسِز اِنڈِکیٹ دَ سُچویشَن آف دَ مُسلِمٕز کوٚمنِٹی یہِ چھِ اَسہِ ہاوان مُسلِم کوٚمنِٹی ہِنٛز سُچویشَن وِتھ رِگاڈ ٹُو بیسِک ایمنِٹیٖز یعنی یُس زَن بیسِک بُنیٲدی ضروٗریات چھِ آسان لِٹریسی چھِ پَبلِک اِمپٕلایمٮ۪نٛٹ چھِ ریٖڈ دَ ٹیبلٕز بِلو وَٹ ڈوٗ یوٗ تھِنٛک دِز ٹیبلٕز ٹیل اَس یِم کیٛاہ چھِ ہاوان سوشَل اِکنامِک سِٹیٹَس مُسلِم کوٚمنِٹی أکِس چھُ رِلیٖجَس کوٚمنِٹی اگر أسۍ وٕچھو پَکا ریلِجَس کوٚمنِٹی کیٛاہ چھِ ہِندوٗ مُسلِم مطلب یِمَن ساروِیَن ہُنٛد وٕچھو
ہِندو چھِ 65.4، مُسلِم چھِ 63.8 پَکا ہاوسَس منٛز، کرٛسچَنٕز چھِ نَم یہِ ایٚلیکٹرٛسِٹی چھِ 65-67، یِم چھِ ہاوان یِہُنٛد یہِ مُختٔلِف نَم. پَتہٕ چھِ اگر أسۍ وٕچھو ییٚتہِ آل سٲری کۭتیٛاہ 67، ہِندوٗز کۭتیٛاہ 63% تہٕ مُسلِمَس کۭتیٛاہ 17% چھِ تعلیٖم یِہٕنٛز ہاوان. نِنجا چھِ ہاوان کیٛاہ مُسلِم پٔرسَنٹ پاپُلیشَن کیٛاہ چھِ، آی اے ایس کۭتیٛاہ چھِ 3% چھِ کٕم مُسلِم، آی پی ایس چھِ آی ایف ایس سینٹرل پاپلیشَن 3.3، یہِ چھِ ہاوان جایہِ رِکاگنایز اَمہِ سۭتۍ مُسلِمز اِن اِنڈیا وایر لیگِنٛگ بِہایِنٛڈ اِن ٹٔرمٕز آف ویریَس ڈیولپمینٹ اِنڈِکیٹٲرٕس. اگر أسۍ وٕچھو یِم ٹیبٕل گژھن گوٚبرٕ پَنٕنۍ کیٚنٛہہ بَناوٕنۍ تِم تۄہہِ زِندگی منٛز یاد تہِ یہِ گژھِ تھاوُن. یہِ چھُ کَہَن ؤہَن خٲطرٕ آسان سینسَس، دَہَن ؤہَن خٲطرٕ. رِکاگنایز دیٹ مُسلِمز اِن اِنڈیا وایر لیگِنٛگ بِہایِنٛڈ، تُہۍ چھِو وٕچھان کہِ مُسلِمز چھِ ہِندُستانَس منٛز پَتھ روزان اِن ویریَس ڈیولپمینٹ اِنڈِکیٹٲرٕس. دَ گورمینٹ سیٹ اَپ اے ہاے لیول کمیٹی اِن 2000، تہٕ گورمینٹ چھِ اکھ ہاے لیول کمیٹی بَنٲومٕژ 2005 منٛز یَتھ جسٹِس راجِندر سچر چھِ کران کیاہ چیر. اچھا، دَ کمیٹی ایٚگزامن دَ سوشل سوشل سمٲجی اقتصٲدی بیٚیہِ ایجوکیشن سٹیٹس آف دَ مُسلِم کمنٹی ہاوان ہِندُستانَس منٛز. دَ رِپورٹ ڈِسکس اِن ڈِٹیل دَ مارجنلایزیشن، یہِ چھِ ہاوان مارجنلایز آف دَ کمنٹی کِتھ پٲٹھۍ گژھان. اِٹ سَج ڈیٹ اون رینج آف سوشل اِکنامِک ایجوکیشن اِنڈِکیٹٲرٕس دَ سُچویشن آف دَ مُسلِم کمنٹی چھِ کَمپیٲڈ ٹُو ڈیٹ آف دَ اَدر مارجنل کمنٹیز لایک شیڈوٗل کاسٹ آف شیڈوٗل ٹرٛایبٕس. فار ایٚگزامپٕل اکارڈِنٛگ ٹُو دَ رِپورٹ دَ ایوریج ایٲرٕس آف سکوٗلِنٛگ آف مُسلِم چِلڈرٛن بِٹویٖن دَ ایج آف مَچ لیسَر لوَر دین، یہِ ہَسا چھِ واریاہ کَم اگر باقیَن سوشَل ریلِجَس کوٚمنِٹی کُن وٕچھو أسۍ. اچھا، اِکنامِک اینٛڈ سوشَل مارجنلایزیشَن ایٚکسپیٖرینس باے دَ مُسلِم ہیز اَدَر ڈایمینشن، یِمَن چھِ بیٚیہِ لایک اَدَر ماینارٹیٖز مُسلِم کَشمیٖر لایک آر سَم ٹایمٕز کویِٹ ڈِفرَنٛٹ ڈِسٹِنٛگ مخصوٗص آسان واٹ اِز سیٖن ایز دَ مین سٹرٛیٖم سَم. اچھا، سَم ناٹ آل مُسلِم مے ویر اے بٔرکا سَپوٹ اے لانٛگ بِیٲڈ، یِم چھِ ہٮ۪کان یہِ لٲگِتھ سٲری نہٕ کیٚنٛہہ، کیٚنٛہہ چھِ بٔرکہٕ لاگان، کیٚنٛہہ چھِ زیٖر دٲر تھاوان. ویر اے فیز، فیز گوٚو سُہ ٹوٗپۍ، سُہ ٹوٗپۍ ہِش لاگٕنۍ فیز، مطلب کُنٛج مطلب کوٗنج کوٗنج واجہِ ٹوٗپۍ لاگٕنۍ. اینٛڈ دیٖز بِکَم ویز ٹُو آیڈٮ۪نٹِفاے، یِم چھِ آیڈٮ۪نٹِفاے کَران مُسلِمٕز مطلب بِکاز دِس دِ ٹین ٹُو بی آیڈٮ۪نٹِفاے ڈِفرَنٛٹ، یِم چھِ مُختلِف آسان. اینٛڈ سَپوز دِ آر ناٹ لایک دَ ریسٹ آف آس، کیٚنٛہہ یِم چھِنہٕ اَسہِ کیٚنٛہہ. اوپُن دِس بِکَمٕز ایٚکسکلوٗڈ، یہِ تہِ چھِ باسان اکھ ییٚمہِ سۭتۍ اَنفِیَرلی تِم ڈِسکرٛمنیشن یِمَن خِلاف گژھان چھِ. ڈوٗ یوٗ رِمیمبَر ریٖڈِنٛگ اِن یور کلاس وی آی بُک دیٹ ہَو دَ اَنسار اِز وایر فاینڈِنٛگ اِن ڈِفکَلٹ ٹُو رینٹ، کِتھ پٲٹھۍ أسۍ اَنسار کِتھ پٲٹھۍ أسۍ مُختلِف کِراے گَرَس پٮ۪ٹھ کِراے پٮ۪ٹھ گَرٕ مِلُن مُشکِل گژھان. دِ سوشَل مارجنس آف مُسلِمٕز اِن سَم اِنسٹنس ہیز لیڈ ٹُو دیم مایگریٹِنٛگ فرٛام پٕلیسٕز وایر دِ ہیو ییٚتہِ، یِم چھِ پَتہٕ اَمہِ جایہِ پٮ۪ٹھ کَڑان. اوپُن لیٖڈِنٛگ ٹُو دَ گیٹرایزیشَن دَ کمنِٹی، یعنی یِم چھِ بِلکُل پَتہٕ گژھان پَتھ کُن. سَم ٹایمٕز دیر پَپَز لیٖڈٕز ٹُو ہیٹرِڈ، آبٕد چھِ ہیٹرِڈ گژھان. تہٕ اَتہِ چھِ وٕچھان أسۍ دَپ سوشَل وٕچھ سا how in the case of the Muslim community there is a link between economic and social marginalization. Well, in the section you read, they wish about the social otherwise in your class VIA book you read, they wish you any HS therapy Muslim community marginalization amas karna the nibas is khatr chi isan seta kaji kis vare zyad the rabas karo dawa baba kis dur asam ko ruburu bi Allah taala karun dawa pani sayat khatr main sayat khatr baki wassalam.